جو گیا تو لگتا ہے خود کو ہی میں گمنام لکھوں۔ شہریار، ٹھیٖک چھُکھا؟ ژےٚ کیٛازِ لوٚگُے یوٗتاہ ٹایم؟ بہٕ کر چھَس گرِ درٛامٕژ؟ ژٕ کیٛازِ نہٕ مگر مےٚ کُن وٕچھان؟ ژٕ کیٛازِ نظر جُکِتھ کَتھ کران مےٚ سۭتۍ؟ ہتے ثنا، وۄنۍ چھُنہٕ مےٚ برداش گژھان ژےٚ کُن نظر اَنُن۔ تِکیٛازِ مےٚ ہاے باسیٛو پٔزۍ پٲٹھۍ راتھٕے بہٕ چھُس پَنٕنۍ دۄہ کٲنٛسہِ کران۔ تہٕ ژٕ کَمہٕ کَتھٕ کران؟ ژےٚ ما چھُے مغزن ٹاس واس؟ ہا؟ تَمہِ دِکھ پٮ۪ٹھ لوگُتھ کرُن بیٚیہِ۔ ژےٚ کیٛاہ گوٚے؟ ہتے ثنا، مےٚ کیٛاہ کوٚر؟ بہٕ ہا چھُس ٹھیٖک، مےٚ نہ چھُنہٕ مغزن ٹاس۔ ہتے، راتس ہے چھَم نہٕ نِندٕر تہِ کٔرمٕژ۔ بس دٮ۪ماغس منٛز اوسُم یِہوٚے خیال اکھ، ییٚلہِ مےٚ ثناہس ووٚن، ژٕ ہٮ۪ککھا مےٚ ساتھ دِتھ؟ تتھ برعکس کٔرٕتھ ژےٚ ژھۄپہٕ تہٕ مےٚ دیُت نہٕ کٕہٕنۍ جواب۔ گژھِ مےٚ ٹینشن تہٕ اتہِ کیٛاہ گژھِ؟ اہن، سُچویشن ٲس سۄے، توے کٔرٕم ژھۄپہٕ۔ ثنا، ژےٚ باسے تَمہِ ساتہٕ آسان ژھۄپہٕ کَرٕنۍ، مگر تٔمۍ ژھۄپہٕ کَرنہٕ نَے ژوٚٹ مےٚ یہِ جِگر۔ نِندٕر کَتہِ، آرام کَتہِ؟ سونٛچان اوسُس یی، یَتھ زیٚوِ پٮ۪ٹھ اوس آسان ثنا، أمۍ ثناہَن تہِ کٔر میٛانہِ کَتھِ تہِ ژھۄپہٕ۔ یِہوٚے چھُ دُکھ أنٛدٕرۍ کِنۍ۔ آسٮ۪م نہٕ ٹینشن تہٕ اَدٕ کیٛاہ آسٮ۪م؟ تہٕ بوزٕ شہریار، ژٕ ہا چھُکھ پننُے یوت سونٛچان۔ أکِس کورِ تہِ چھُ آسان واریاہ کینٛہہ سونٛچُن۔ سۄ ہا چھِ آسان دۄن تلوارن پٮ۪ٹھ۔ اکھ گوٚو گرِکٮ۪ن ہُنٛد مُصیٖبت، بیٚیہِ گوٚو یورٕ لٔڑکہٕ سُنٛد مُصیٖبت۔ کرٕ کیٛاہ؟ ۂٹِس پٮ۪ٹھ ہا چھَم شرٛاکھ۔ ژٕ چھُکھ اورٕ پٔر پٔر بیٚہوان کرنہِ۔ ہتے ثنا، ژٕ ہے وَنان کینٛہہ تہِ۔ لٔڑکہٕ سُنٛد نَے وُچھ نہٕ وُنیُک تام کٲنٛسہِ۔ تٔمِس سۭتۍ کیٛاہ چھُ سپدان؟ ہتے، اگرے فِکرِ تری نا، اتھ محبتس منٛز کۭتیاہ ستم پیٚیہِ مےٚ تُلٕنۍ۔ وۄنۍ نَے چھُس نہٕ گریُک تہِ کِہیٖنۍ۔ ییٚلہِ ژےٚ فِکرِ تری نے، تیٚلے وٕچھکھ پتہٕ پانے لڑکس سۭتۍ تہِ کیٛاہ چھُ گژھان۔ تہٕ لڑکی نا چھُنہٕ لڑکہٕ سُنٛد کِہیٖنۍ یِوان۔ یوٗت کٔرِتھ تہِ اوسُس نہٕ بہٕ ژینان یہِ کینٛہہ، ییٚلہِ ژٕ مےٚ ہر ہمیشہٕ خۄش ٲسٕکھ آسان۔ ادٕ ییٚلہِ راتھ ووٚنتھم نہٕ میانہِ کتھِ ہُنٛد جواب، اظہار کوٚرُتھ نہٕ تتھ کتھِ میانہِ، ہتے مرنہٕ کھۄتہٕ گوم سکھ۔ دپان اوسُس، کتھ پٮ۪ٹھ چھُس بہٕ ثناہس پتہٕ پتہٕ پکان؟ مےٚ ہا گٔے تٔتی پتہٕ پننہِ پانٕکۍ تسلی۔ تہٕ بیٚیہِ کیٛاہ کرٕ ہا؟ تہٕ ژٕ بوز میٲنۍ کتھ، بہٕ نہ چھَس نہٕ یور آمٕژ ژےٚ سۭتۍ لڑٲے کرنہِ کینٛہہ۔ ژےٚ کیٛاہ گوٚوُے؟ ژٕ کَمہٕ کتھ چھُکھ مےٚ یہِ ونان؟ بوز میٲنۍ کتھ۔ اوٚتانۍ اوسُکھ ژٕ ونان، مگر وۄنۍ بوز ژٕ میون۔ مےٚ نہ ہیوٚکُے نہٕ راتھ ژےٚ کٕہٕنۍ تہِ جواب دِتھ، تتھ اوس پٔتۍ کِنۍ مقصد۔ وۄنۍ بوز ژٕ میٲنۍ کتھ۔ ژٕ چھُکھا یژھان مےٚ سۭتۍ رِشتہٕ کرُن؟ ہتے ثنا، یہِ چھا کانٛہہ کتھ؟ ژٕ چھکھ مےٚ ونان ژٕ چھُکھا یژھان رِشتہٕ کرُن؟ یہِ کمے کتھ چھکھ ژٕ کران؟ بہٕ ہا چھَس سیٚدٕ دِلہٕ ونان، تِکیٛازِ کہِ پتہٕ ہا چھِ خانٛدر کٔرِتھ یِم دِل بدلان۔ وٕچھکھ شہریار، بہٕ ہا وَنے ژےٚ کَتھ، بہٕ ہا کَرٕ ژےٚ سۭتۍ خانٛدر، مگر مےٚ ہا چھُ نیرُن خاندان پیٹھٮ۪ن۔ مےٚ سۭتۍ گوٚژھ نہٕ پگاہ تہِ گژھُن کینٛہہ، یہِ اورٕ باقین کورٮ۪ن سۭتۍ چھُ گژھان۔ خانٛدر کٔرِتھ بدلے کم کم، اَوَے ہا چھَس کھوژان۔ ژٕ پَککھا مےٚ سۭتۍ سۭتۍ یِمن مُشکِلاتن؟ ژٕ ہٮ۪ککھا برداش کٔرِتھ؟ ہتے ثنا، یِم نہ چھنہٕ کتھ۔ ہتے یُس پٔزۍ پٲٹھۍ محبت چھُنہ کران کٲنٛسہِ سۭتۍ، تتھ محبتس منٛز اگر کۭتیاہ تہِ مُشکِلات، کۭتیاہ تہِ ستم یِن، تٔمِس نہ چھِنہٕ تِم باسان کِہیٖنۍ۔ مگر ییٚلہِ تہہِ دِلہٕ کٲنٛسہِ سۭتۍ محبت آسہِ کران، ہتے ثنا، مےٚ ہا چھُ ژےٚ پتہٕ پنُن پان کوٚرمُت فدا۔ مےٚ کمے مُشکِلات یِن بٕتھِ۔ بیٚیہِ تہِ ؤنِتھ ژےٚ مےٚ کَتھ، خانٛدر کٔرِتھ چھِ پَتہٕ بدلان۔ ثنا، ییٚلہِ ژےٚ خانٛدر کٔرِتھ باسے نہٕ، شہریارا بدلیو، تَمے ساتہٕ گژھِ میٛانٮ۪ن أچھَن پٮ۪ٹھ میٚژ پیٚنۍ۔ تَلہٕ کر ژھۄپہٕ، ما کر یِم فضوٗل کَتھٕ۔ بہٕ ہسا پوٚز وَنان ثنا، بہٕ ہسا چھُس حد کھۄتہٕ زیادٕ ژےٚ سۭتۍ محبت کران۔ بہٕ نہ چھُس نہٕ یژھان ژٕ گژھکھ بیٚیہِ کٲنٛسہِ ہٕنٛدِس گرس منٛز گژھٕنۍ۔ چھُکھ نا یژھان یی؟ تیٚلہِ کرکھ نا کٲم اکھ، ژٕ سوزکھ گرِکٮ۪ن۔ وۄنۍ کیٛاہ آیکھ لٲنہِ پٮ۪ٹھ؟ ہتے اوترے آیس بہٕ ژےٚ یی وننہِ۔ وۄنۍ توٚرُے نا فِکرِ، کٲنٛسہِ ہٕنٛز ژھۄپہٕ کرٕنۍ کیٛاہ چھےٚ گژھان محبتس منٛز؟ کٲنٛسہِ ہٕنٛدِس دِلس پٮ۪ٹھ کوتاہ بار چھُ پٮ۪وان، یہِ ٲسی باسیومُت راتسٕے منٛز۔ بوزِ ثنا، یہِ ہا چھُ حقیٖقت۔ بہٕ تہِ چھُس یژھان ژےٚ سۭتۍ خانٛدر کرُن۔ بہٕ نَے چھُس نہٕ یژھان وۄنۍ دۄہ دۄہ کڑُن، دۄہ دۄہ کڑُن۔ اتھ ہا چھِ پتہٕ دُشمن دٲری تہِ وسان اتھ منٛز۔ تی وننہِ آیاسے۔ وۄنۍ ییٚلہِ ژٕ وٕنکیٚس پانہٕ چھکھ ونان، وٕچھ تہٕ وۄنۍ گوس بہٕ بیٚیہِ تہِ خۄش تِتھے کٔنۍ یِتھ کٔنۍ بہٕ اوسُس۔ ثنا، یہِ ہاے ترٛٲوزِ دِلہٕ منٛز۔ خبر خانٛدر کٔرِتھ ما بدلہِ شیریار۔ بوزی، مےٚ چھُ پتہ ژٕ چھکھ أمیٖر خاندانٕچ کوٗر۔ ییٚمہِ ساتہٕ بہٕ ژےٚ سۭتۍ دوٗرے دوٗرے اوسُس دِوان، مقصدے اوس تتھ غریٖبی۔ بہٕ اوسُس یژھان، اگر ژٕ میون گرٕ تمہِ ساتہٕ آیکھ، بہٕ ہٮ۪کہٕ نہٕ چٲنۍ ارمان پوٗرٕ کٔرِتھ کِہیٖنۍ۔ تِکیٛازِ مٲلی حالت ٲس واریاہ کمزور، ییٚمہِ کِنۍ نہٕ بہٕ چٲنۍ ارمان پوٗرٕ ہٮ۪کہٕ ہا کٔرِتھ کِہیٖنۍ، ژٕ ہٮ۪کہٕ ہتھ خۄش تھٲیِتھ۔ وۄنۍ سوٗز مےٚ خۄدایَن، شُکُر تس رب العالمیٖنس کُن، کوتاہ شُکُر کرٕ بہٕ تٔمِس، سُہ تہِ چھُ کمٕے۔ وۄنۍ سوٗز تٔمۍ، وۄنۍ چھُ مےٚ پننِس پانس پٮ۪ٹھ 100% بروسہٕ۔ یہِ ژٕ یژھکھ تہِ کرٕ بہٕ، یہِ ژٕ منٛگکھ تہِ انہٕ بہٕ۔ ژٕ اگر مےٚ رگن ہُنٛد خوٗن تہِ منٛگکھ ثنا، سُہ تہِ دِمے بہٕ ژےٚ رگو منٛز پننیو کٔڑِتھ، سُہ تہِ باسہِ نہٕ مےٚ کِہیٖنۍ۔ تِکیٛازِ تہِ چھا ثنا یی میون گرٕ۔ یُس ژٕ اعتبار شہریارس پٮ۪ٹھ روٗزُکھ نا کران، ژٕ روز ییٚمہِ اپور تہِ کران۔ شہریارن دی نہٕ ژےٚ دھوکہٕ۔ ہر ہمیشہ تھاوتھ بہٕ ژٕ خۄش۔ یہِ تھاو ژٕ مےٚ پٮ۪ٹھ بروسہٕ۔ مہ ہےٚ ٹینشن، پکہِ گرٕ۔ بہٕ تہِ واتہٕ گرٕ انشاءاللہ۔ آزے کرٕ بہٕ پننِس لالس سۭتۍ کتھ ضروٗری۔ ٹھیٖک حظ چھُ۔ اتھ رشتہٕ کِس بارس منٛز۔ پکہِ، بہٕ چھُس خۄدایس۔ ہاے۔ بہتر چھُ دروازٕ تھاوُن بنٛد۔ بہٕ دِمہٕ ییٚمِس شہریار سٕنٛدِس دوستس نِش نظر، یہِ ما آسہِ تٔتھۍ، یہِ شہریار۔ کیٛازِ پانہٕ دۄہ دۄہ چھُ گژھان، کۄہ چھُ گژھان۔ بہٕ دِمہٕ ییٚتی نظر، یہِ ما آسہِ أمۍ سٕنٛدِ گرِ، کیٛازِ یَتھ چھُ دۄہ دۄہ گژھان۔ اگر بچہِ گوٚو اتھ منٛز، پتہٕ کیٛاہ سا لاگُن نہٕ بہٕ تہِ کُنے۔ اتھ سا پانہٕ۔ بہٕ گٔیاس شہریار سٕنٛدِس یارٕ سُنٛد گرٕ۔ أمۍ دوٚپ، سُہ درٛاو ییٚتی، سُہ اوسُے ییٚتھۍ، سُہ درٛاو یپٲرۍ بازرٕ کِنۍ۔ وۄنۍ دِمہٕ بہٕ بازرٕ کِنۍ نظرا، اپٲری ما چھُ۔ کیٛاہ وَنہٕ بہٕ؟ مےٚ باسان مٹر چھُنہٕ نیران برابر کِہیٖنۍ، کیٛاہ کَرو؟ واریاہَس تُل اَسہِ مٹر، مگر اَتھ چھِنہٕ برآمدی یِوان کِہیٖنۍ۔ بہٕ چھُس دَپان وۄنۍ، أمِس زٔمیٖندارَس کیٛاہ لارِ تہٕ پانَس کیٛاہ لارِ۔ وَلہٕ سا، اَتھ منٛز تہِ خۄدایَس کُن شُکُر، یہِ اللہ تعالیٰ ہَن لیوٚکھمُت آسہِ۔ پٮ۪ٹھٕ چھُ خۄجہِ صٲبُن یہِ واریاہ ییٚتٮ۪ن باغ، اَتھ منٛز چھُ مٹر، مگر اَتھ تہِ چھُنہٕ خاص مٹر نیران اَسہِ کِہیٖنۍ۔ وۄنۍ اوسُس بہٕ دَپان، بہٕ وَنہٕ تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ، ییٚمِس خۄجہِ صٲبَس کیٛاہ وَنہٕ بہٕ؟ ہے، تُلِو وۄنۍ جلدی پَہمَتھ، ژیر ہا گوٚو۔ وَلہٕ سا، اگر نہٕ وۄنۍ یِہُس زیوٗنُس تہِ کینٛہہ، وَلہٕ اللہ تعالیٰ برونٛٹھَس پٮ۪ٹھ چھِ اُمید، بیٚیہِ تہِ ہٮ۪مون یہِ، زینوس کینٛہہ۔ توتہِ ووٚن نہٕ مےٚ کینٛہہ، خۄجہِ صٲب چھُ یوٗرۍ پَکان، شاید چھُ سُے۔ موٚزوٗر ووٚزوٗر لٲگمٕتۍ۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ ہے گوٚبرا، ٹھیٖکٕے چھُکھا؟ ٹھیٖک، اَصٕل پٲٹھۍ حظ، صحت چھا ٹھیٖک پٲٹھۍ ہا؟ اہن حظ، شُکُر خۄدایَس کُن۔ مۄکلوتا مال تُلِتھ؟ اہن حظ، بس حظ، ییٚکیٛاہ مۄکلو، مگر کاز نہ حظ درٛاو نہٕ تیوٗتاہ مال یَتھ کِہیٖنۍ۔ کیٛاہ ٹھیلہٕ جورا درٛایا؟ خاص نہ حظ درٛاس نہٕ کینٛہہ، بس بہٕ اوسُس دَپان یَتھ ما نیران ٹھیلہٕ ہَتھ جورا، مگر تیوٗت نہ حظ ٹھیلہٕ ہَتھ کھنٛڈ درٛاس۔ مےٚ حظ چھِ یہِ باپٲرگی کٔرمٕژ۔ تۄہہِ حظ چھُو باپارٮ۪ن اکھ تاوَن، تُہۍ نہ حظ زٲنِو نہٕ خۄدایَس کُن شُکُر زانٛہہ کَرُن، تُہۍ حظ چھِو دۄہَے کَران ناشُکُر۔ نہ حظ خۄجہِ صٲب، اَسہِ حظ مطلب أسۍ چھِنہٕ ناشُکرٲنی کَران کینٛہہ، البتہ مال درٛاس کَم پَہم، تی چھُس وَنان، باقٕے نہ حظ ووٚن نہٕ اَسہِ کِہیٖنۍ۔ خۄدایا دی فٲیدٕ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یِمَن بَچَن چھُکھا ترٛیشا ویشا دِوان کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ اہن حظ خۄجہِ صٲب، یِمَن حظ چھِ دِوان ترٛیش، آیس کرٛیٖم وایس کرٛیٖم چھِ، چاے تہِ چھِکھ دِوان۔ اہن، یَتھ حظ چھِ شوٗب یِہِنٛدِ سۭتۍ۔ یِہِنٛدے سۭتۍ حظ، یِہِنٛدے سۭتۍ۔ اگر نہٕ یِم بَچہِ یَتھ تاپَس منٛز ژٕ وٕچھو، ژھرٹہٕ چھِ کران یِم بِچارٕ وٕنکیٚنَس، یِمن ہا دِژ ترٛیشا ویشا ٹھیٖک پٲٹھۍ۔ اہن حظ خۄجہِ صٲب، اہن حظ، یہِ حظ چھُ یِمن ہا گژھِ لول بَرُن، ژٕ بَرَکھ لول یِمن، ژےٚ بَری اللہ تعالیٰ۔ یَتھ نہ حظ چھُنہٕ مارکیٹ کِہیٖنۍ، وٕچھ حظ، سون مال چھُ آسان صاف، مگر نیٚبرٕ نہ حظ چھُنہٕ مارکیٹ کِہیٖنۍ، اَتھ حظ چھِ ریٹ یِوان واریاہ کَم۔ بوزُکھ گوٚبرا، یَتھ حظ چھِ مان ژٕ یُس کٔشیٖرِ ہُنٛد مال چھُنا، اہن حظ، آ۔ یہِ اوس یِوان گۄڈٕنِکِس نمبرَس منٛز ماننہٕ۔ صحیح۔ مگر یَتھ ہا واجَکھ پرٛٮ۪تھ کُنہِ رنٛگا واجِکھ یَتھ کٔشیٖرِ پَرِ۔ وَلہٕ حظ، فِکرِ نہ چھُنہٕ تَران۔ وَلہٕ رُتُے، بہٕ حظ، مےٚ حظ أسۍ حظ چھِ پَنٕنۍ کینٛہہ، نَتہٕ حظ چھُ اورُک سُہ مٹر کِلوٗ چھُ آسان، تَتھ نہ کھٮ۪ن نہٕ گُپَن تہِ۔ ژٕ وٕچھ، تَتھ حظ چھِ آسان 50 رۄپیہِ، 60 رۄپیہِ باو، معموٗلی ہا۔ وَلہٕ حظ، یہِ مٹر کِلوٗ لَگہِ تَمہِ موٗجوٗب 100 رۄپیہِ۔ وۄنۍ کیٛاہ حظ کَرو، یہِ چھُ وۄنۍ اللہ تعالیٰ سُنٛد دیُن، وۄنۍ کیٛاہ کَرو اَتھ؟ یہِ چھُ پٮ۪وان مال سوزُن نٮ۪بر، وۄنۍ چھُ مارکیٹ وٕنکٮ۪س ڈاوُن۔ مےٚ حظ اَمے کَتھِ حظ بوٗزیو مےٚ خۄش صٲب، تۄہہِ چھُو مُبارک۔ مےٚ حظ بوٗزیو تۄہہِ چھُو لٔڑکہٕ سُنٛد کیٛاہ تام رِشتہٕ۔ ہے، اَہَن مُبارک حظ چھُ۔ اچھا۔ ژےٚ کَتہِ بوٗزُتھ؟ یِمو یہِ حظ بوٗز گَرٕ وٲلۍ، گَرِکۍ ٲسۍ یِم وَنان، دَپان اوس خۄش صٲبنہِ چھُ رِشتہٕ گوٚنٛڈمُت أمِس لٔڑکَس۔ اَہَن گوٚبرا، ٹھیٖک حظ چھُ۔ گوس واریاہ خۄش، مےٚ دوٚپ بہٕ دِمہٕ تُہُنٛد نظر، مگر ٹایم اوسُم نہٕ کِہیٖنۍ۔ یَپٲرۍ چھِ یِم مٹر ہۄکھِ تیٚلہِ اگر نہٕ یہِ تُلون۔ ہے نا، یَتھ حظ چھِ جلدی، وٕنکٮ۪س حظ چھُنہٕ رِشتہ گوٚو، مان تہٕ ژٕ، سُہ حظ چھُ کَرُن۔ اہن حظ، یہِ حظ چھُ، یہِ ما چھُ آسان خۄجہِ سُنٛد رِشتہٕ ما چھُ سہل قٕصہ؟ نہ حظ، وۄنۍ چھَس ڈنٛگس کٔرۍزیو وۄنۍ اَصٕل پَہَم، کیٛازِ ہتا ڈنٛگ، مشہوٗر چھُ ییٚتہِ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، کُس چیٖز چھِ ڈنٛگ؟ پگاہ روز تہٕ اَن تہٕ ییٚمہِ ساتہٕ وارٕ کارٕ تَتہِ آسو، پانَس تام چھُ کھیوٚن تہِ تۄہے، کَرُن تہِ تۄہے۔ اہن حظ، صحیح، تیٚلہِ کیٛاہ گوٚو؟ تہٕ میٛٲنۍ کٲم چھےٚ نظر گُزر۔ صحیح کَتھ حظ۔ مِنت کَس تھٲیِو تُہۍ؟ تۄہے پنٛنیو اَتھو چھُو مےٚ رٔچھمٕتۍ۔ چلو، باقٕے چھِو حظ خۄجہِ صٲب ٹھیٖک؟ اہن گوٚبرا، ٹھیٖک پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت۔ وۄنۍ حظ ٲسۍزیو، وۄنۍ کٔرۍزیو یَتھ وٕچھ حظ، وۄنۍ چھِ مالَس یَتھ منٛز تھوڑا بہت نظر ثٲنی ہُہ یہِ۔ وٕچھو، اَکھ کَتھا وَنہٕ بہٕ گوٚبرا، ژٕ حظ چھُکھ لۄکُٹ وٕنہِ، نیت ہا گژھِ تھاوٕنۍ پَنٕنۍ صاف۔ اہن حظ، صحیح۔ نہ گژھِ کٲنٛسہِ دھوکہٕ دیُن، نہ دغا دیُن، یہِ حق تہٕ حلال آسہِ۔ بے شک، بے شک۔ تہِ گژھِ کھیوٚن، تی گژھِ کھیوٚن۔ یہِ شرٛپہِ۔ یہِ شرٛپہِ، صحیح۔ یہِ نہٕ شرٛپہِ، تہِ نہ گژھِ نہٕ کھیوٚن، تہِ حظ چھُ یِوان واپس۔ وۄنۍ وَن حظ مےٚ خۄجہِ صٲب، وارٕ کار کر چھُو تۄہہِ یہِ دۄہ گوٚنٛڈمُت؟ وٕنہِ نہ چھُنہٕ گوٚنٛڈمُت دۄہ کِہیٖنۍ۔ اچھا۔ وٕنہِ حظ چھُ آوریرَس سۭتۍ، مان ژٕ، یہِ مٹر چھُ وومُت، بقایا چھِ، ژےٚ کوٚرُے تَمہِ ساتہٕ زارٕ پار، وَلہ تُلہٕ۔ وۄنۍ چھُ کیٛاہ چھِ تام یِتھَے کٔنۍ چھُ بقایا کٲم، زٔمیٖنَس چھِ مٲنۍ لاگٕنۍ، تَل چھےٚ کَرٕنۍ، یہِ چھُ کَرُن۔ صحیح، صحیح۔ خۄجہِ خانٛدر حظ چھُنہٕ سہل آسان۔ تہٕ بقایا چھُکھا ٹھیٖک؟ اہن حظ، شُکُر، شُکُر خۄدایَس کُن۔ اَدا گوٚبرا، بیٚہو رۄبَس حوالہٕ، بہٕ آیَس نظرِ یور، مےٚ دوٚپ بہٕ وٕچھِ بوس ووس چھِ آمٕتۍ۔ اہن حظ، آمٕتۍ حظ، بس حظ، بس۔ تہٕ نیر، نیر، کر، یِم گژھِ اَصٕل پٲٹھۍ گژھٕنۍ بٲژ رَچھِنۍ کَرٕنۍ تہٕ نیر، نیر۔ نیر حظ خۄدایَس حوالہٕ۔ نیر، بیٚہہ گوٚبرا۔ چلو، وۄنۍ خۄجہِ صٲب تہِ درٛاو۔ بہٕ اوسُس أمۍ سٕنٛز نَکھ، یہِ ما وَنہِ کینٛہہ۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ تمام چھِ پتہ لٔجمٕژ خۄجہِ کوٚر خانٛدر۔ یہِ ما چھِ کٲنٛسہِ أکِس پتہ؟ خۄجہِ سُنٛد خانٛدرا ہیوٚتُن ڈِسمِسٕے گژھُن۔ یَپٲرۍ چھُس بہٕ نیران، اورٕ تہِ چھُ بوزان خۄجہِ صٲب، ژےٚ حظ چھِ مُبارک۔ ہُپٲرۍ پھیرٕ بہٕ، اورٕ تہِ چھِ وَنان خۄجہِ صٲب، ژےٚ چھِ مُبارک۔ پانَس چوٗنِس سۄنٛدرِ شاندٕ شٔنگِتھ۔ گامَس چھِ ٹُبَے لٔجمٕژ، خۄجَن گوٚنٛڈمُت چھُ نیٚچوِس۔ مگر گامَس چھَنہٕ یہِ پَتہ وٕنہِ لٔجمٕژ کینٛہہ، خۄجہِ سُنٛد خانٛدرا ووت خبر کوٚت، یا ووت ژَٹنَس پٮ۪ٹھ۔ کیٛاہ وَنہٕ بہٕ وۄنۍ؟ اگر وٕنہِ چھِ ژھۄپَے یہِ، وٕنہِ چھِ تمامَن پَتہ خۄجَن گوٚنٛڈ نیٚچوِس۔ اگر وۄنۍ پَتہ لَگہِ یِمَن گام والٮ۪ن، خۄجَس ژھیوٚن رِشتہٕ، تہٕ بہٕ کَمہِ بٕتھِ نیرٕ نٮ۪بر؟ یِم نہٕ ترٛےٚ پونٛسہٕ لَوَن، تِمَن کُن کُس بُتھ دِمہٕ بہٕ؟ چھُنہ صلاح؟ بہٕ چھُس وٕنہِ بِہتھٕے، بِہِتھ پَزِ نہٕ روزُن کینٛہہ۔ یہِ وٕچھ مےٚ یہِ تیرِ نام، مگر دیٖدَن وٕچھُم نہٕ کینٛہہ۔ اَتھ چھُ کھوج کَڑُن، یِتھ کٔنۍ مےٚ أنٛدرٕ وٕنکیٚنَس مازَس لٔج سٕسراہرٕے۔ یِمَے تٮ۪مبرِ گژھن أمِس تیرِ نامَس وَتھنہِ۔ مےٚ کُن پیٚیہِ اَتھ پٮ۪ٹھ خبر کیٛاہ خرٕچ کَرُن، یوٚتام نہٕ بہٕ یہِ نَنراوَن یہِ کَتیُک چھُ۔ تہٕ تیرِ نامہ موت گژھن زِندٕ تھاوُن۔ اگر نہٕ زٔمیٖنَس ییٚلہِ وَسَکھ تَتہِ کھالَن۔ وۄنۍ تارے بہٕ ژےٚ تیرِ نامہ فِکرِ کَس چھِ وَنان خۄجہِ۔ بہٕ اوسُس دَپان سہلٕے چھُ، وَلہٕ وۄنۍ یہِ گژھِ اَکھ رِکارڈ روزُن کَتھ چھِ وَنان۔